خواب مےٚ آسٮ۪م۔ اللہ، اللہ علیک یا رسول اللہ۔ گرِ ییٚلہِ کڑنم مےٚ اندٕ مٲدان، کیٛاہ مےٚ کٔرمٕتۍ گۄناہ ثواب آسٮ۪م۔ اللہ۔ یا رسول اللہ وسلم۔ قبرِ منٛز ترٛاونم ییٚلہِ جایہِ تنہا، ییٚلہِ مٔرِتھ روغس حساب مےٚ آسہِ۔ صلی اللہ۔ وسلم علیک یا۔ یہِ کھا تیٚلہِ ییٚلہِ بہٕ آسَے قبرِ اندر، ہیٚزم خبرا مےٚ ما عذاب آسہِ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ تتہِ ییٚلہِ پرٛژھنم نکیر و منکر، قدمن مےٚ بیوٚن بیوٚن حساب آسہِ۔ صلی اللہ علیہ۔ یا رسول اللہ۔ وسلم علیہ۔ یا حبیب اللہ۔ عدلس پٮ۪ٹھ ییٚلہِ آسہِ واحد القہار، ییٚلہِ کُنِس پانس حساب مےٚ آسہِ۔ صلی اللہ۔ اللہ وسلم۔ یا خدا، خلوتِ حساب ہیٚزِ، روبرو یُتھ نہٕ آجناب آسہِ۔ اللہ۔ یا رسول اللہ۔ دوٚپُس دکہٕ ما مےٚ لایم تتہِ آ سرور، نامۂ اعمال ییٚلہِ خراب آسہِ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ از چھُ روزِ جمعہ گژھُم مےٚ بوٗزِ، پننہِ دربارے شفا مےٚ سوٗزِ۔ صلی اللہ یا رسول اللہ وسلم۔ لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، وعلى رسوله وعلى آله وصحبه أجمعين. یا اللہ، سُے مگانس کر تہٕ سانٮ۪ن گۄنہن عفو۔ یا اللہ، أسۍ چھِ بٔڑۍ گۄنہگار۔ یا اللہ، أسۍ چھِ بٔڑۍ عٲبدار۔ ربا، از اوٚنمے وسیلہٕ ماہِ رمضان۔ یا اللہ، از اوٚنمے وسیلہٕ تِہُنٛد قیام، تِہنٛز روزٕ، یِہنٛز روزٕ تہٕ قیام ژےٚ قبوٗل کوٚرُتھ۔ ربا، از کر تہٕ سٲنۍ حاجات روا۔ یا اللہ، از کر تہٕ سانٮ۪ن گۄنہن عفو۔ یا اللہ، از کر تہٕ سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن عفو۔ یا اللہ، از تھاو سانہِ روزٕ درنہِ قبوٗل۔ از تھاو سون قیام کرُن قبوٗل۔ از تھاو سون صدقہٕ خٲرات کرُن قبوٗل۔ یا اللہ، از تھاو سون صدقہٕ خٲرات کرُن قبوٗل۔ از تھاو سٲنۍ منٛگ منٛگ کرٕنۍ قبوٗل۔ یا اللہ، سُے مگان از کر ییٚمہِ جماعتٕکۍ ظٲہری باطنی حاجات روا، سانٮ۪ن دِلن ہٕنٛدۍ نیک حاجات روا۔ یا اللہ، بیمارن بخشس شفا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، یِم سانٮ۪ن گرن منٛز در بستر بیمار، یِم ہسپتال وانن منٛز چھِ زیر علاج، مگر دُنیہکیو طبیبو حکیمو چھِ دِتمٕتۍ لا علاج قرار۔ ربا، ژٕ چھُکھ طبیبن ہُنٛد طبیب، حکیمن ہُنٛد حکیم، یِمن نہٕ دُنیاہس منٛز شفہٕچ کانٛہہ اُمید چھِ باسان کینٛہہ، مگر ربا، از چھُے منگان تِمن بیمارن شفا۔ یا اللہ، تِمن علیل بیمارن شفا، تِمن علیل بیمارن شفا۔ یا اللہ، یتھ جماعتس شفا۔ یا اللہ، سانٮ۪ن روحٲنی مرضن شفا۔ یا اللہ، أسۍ سٲری چھِ گٔمٕتۍ روحٲنی بیمار، سٲنۍ روح چھِ بیمار گٔمٕتۍ۔ ربا، از سانٮ۪ن روحٲنی مرضن شفا، از سانٮ۪ن جسمٲنی مرضن شفا۔ یا اللہ، سانٮ۪ن جسمٲنی مرضن شفا۔ کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن ہٕنٛدِس عصمتس کر حفاظت، کورِ مالٮ۪ن ہٕنٛدِس پردس کر حفاظت۔ یا اللہ، سانٮ۪ن کورٮ۪ن، سانٮ۪ن بیٚنٮ۪ن ہٕنٛدِس عصمتس کر حفاظت۔ یا اللہ، سٲنِس عزتس کر حفاظت۔ ربا، سٲنِس وقارس کر حفاظت۔ یا اللہ، دشمنن ہٕنٛدِ شر نِش نجات۔ یا اللہ، دشمنن ہٕنٛدِ شر نِش نجات۔ ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ یا اللہ، یتھ جماعتس رُت ہدایت۔ یا اللہ، سارنٕے کر پوشوُن ہدایت۔ یا اللہ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، اَسہِ دِ حق وننُک توفیق۔ یا اللہ، اَسہِ دِ حقس پٮ۪ٹھ عمل کرنُک توفیق۔ یا اللہ، یہِ کینٛژھا منٛگُے، یا اللہ، تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگنَے روٗد، یا اللہ، تہِ کر بِن مانگے عطا۔